صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ صدقو عمل ژےٚ چھے کم، ژٲلِتھ ہٮ۪کَے نہٕ جہنم۔ نٲلۍ چھے لولہٕ ژےٚ تسبیح در دل۔ رسول عربی، یا نبی سلام علیک، یا رسول سلام علیک، یا نبی سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک، علیک یا رسول اللہ، سلام علیک یا حبیب اللہ۔ نبیَس باران خداے پانہٕ، مدح خوانی کران خداے پانہٕ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یُس کران اتباع ختم مرسل، سُہ چھُ راضی گژھان خداے پانہٕ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا رسول اللہ۔ یُس درد دِلس منٛز بسان خداے پانہٕ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ حاصل کران جنابن یا مغفرتس کران خداے پانہٕ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ پروردگار عالمین کر سٲنۍ درود پرٕنۍ۔ یُس تُہۍ یتھ مسجد پاکس، یتھ زیارت شریفس یہِ لائٹنگ سسٹم چھُو وٕچھان، یہِ چھُ صرف تہٕ صرف شکیل احمد شاہ صٲب اور ثناء اللہ رٲتھر صٲب کی محنت کا پھل ہے۔ بہرحال، اللہ تعالیٰ کٔرِن یِمن جزائے خیر عطا۔ مزید چھِ اتھ واریاہ کامہِ ہٕنٛز ضروٗرت۔ تُہۍ تہِ کٔرِو اتھ منٛز تعاوُن، مدد کٔرِو اتھ زیارتس انشاءاللہ۔ اور یہِ زیارت گوٚژھ اکھ نموٗنہٕ بنُن یتھ علاقس اندر۔ اللہ تعالیٰ کٔرِن تُہنٛز یہِ محنت تہِ قبوٗل۔ پروردگار تھٲینو تۄہہِ تہِ سلامت اور یوٚت یِوان والٮ۪ن تہِ تھٲیِن سلامت۔ اے مولا، از دِ بے اولادن، از دِ بے روزگارن۔ یتھ جماعتس کر نار۔ سٲنۍ پروردگارا شب بیدٲری کر قبول۔ یا اللہ، منگان چھِ یِہوٚے مویہِ مقدس اوٚنُے وسیلہٕ، یِہوٚے صاحبِ مولوٗد اوٚنُے وسیلہٕ، یِہوٚے صاحبِ معراج اوٚنُے وسیلہٕ۔ خدایا، از بخش بیمارن، از کر دٲدۍ لدن دادن شفا۔ یا اللہ، از کر دٲدۍ لدن دادن شفا۔ یا اللہ، منگان چھِ، ییٚتہِ چھُ میون اکھ جوان بے سکوٗن، دعا کرنہٕ خٲطرٕ دپان، مولائے کائنات، أمِس کر سکوٗن قلب عطا، أمِس کر اطمینان قلب عطا۔ مولائے کائنات، أہنٛزن پریشٲنین کر رفع، پریشٲنین کر رفع۔ ماجہِ بیٚنہِ اَتھٕ دٲرِتھ۔ پروردگار عالمین، منگان چھِ تِم تھاوُکھ سلامت۔ آل جموں و کشمیر تحریک صوت الاولیاء، پروردگارا، یہِ تھاوُن کامیاب۔ اے ربا، امِچ محنت یُس تُہۍ وٕچھان چھِو، از وٕچھِو تُہۍ انشاءاللہ پروردگار عالمین ہٲیِن اسہِ امیُک تہِ رُتبہٕ۔ یُس یہِ یوٗنٹ چلان، یِمن کٔرِن پروردگار۔ خدایا، یِم تہِ اہل سنہ والجماعتٕکۍ ادارٕ چھِ چلان، تِم کرُکھ کامیاب۔ خدایا، تِمن کر پنٕنۍ حفاظت۔ یِم تہِ سٲنۍ امیر چھِ اہل سنہ والجماعتٕکۍ، تِم تھاوُکھ سلامت۔ خدایا، تِمن کر پنٕنۍ حفاظت۔ بالخصوص کر میٲنِس رہبرس پنٕنۍ حفاظت۔ یا اللہ، تٔمۍ سُنٛد سایہِ پوشناو۔ یا اللہ، تٔمۍ سُنٛد سایہِ پوشناو۔ یا اللہ، میون والدین تھاوُن سلامت۔ سٲنۍ والدین تھاوُکھ سلامت۔ یا اللہ، یوٚت یِوان وٲلۍ تھاوُکھ سلامت۔ خدایا، ییٚمہِ کِس رحمتس کر امیدوار، فیض و برکتس کر امیدوار۔ یہِ کینٛژھا موٚنگ تہِ کر قبول، یہِ منگنے روٗد بلا مانگے کر قبول۔ اے مولائے کائنات، اسہِ تہِ تھاو سلامت، یہِ جماعت تھاوُن سلامت۔ یِمو یتھ منٛز تگدو کٔر، محنت کٔر، یوٚت آے، ییٚتٮ۪تھ وقت دیُتُکھ، خدایا، یِہٕنٛز محنت کر۔ خدایا، یِمو یہِ محفل ہُنٛد سنز کوٚر، یِہِنٛدِ خانہ، ییٚتِکۍ منتظمین تھاوُکھ سلامت، اراکین اوقاف تھاوُن سلامت، یِم علماء تھاوُکھ سلامت، یِم امام تھاوُکھ سلامت۔ محترم جاوید صٲبس چھِ پریشٲنی، پروردگارا، تِم پریشٲنی کر دوٗر۔ مول موج بیمار، تِمن کر شفا۔ خدایا، شفای کاملہ کر۔ خدایا، سانٮ۪ن دادٮ۪ن کر شفا۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ اللہ۔